مال انسان چھ سوشل انیمل یتھ پٲٹھۍ أسۍ ونو کیازِ یہِ چھُنہ جانورٕے از دپان یُس ہسا انسان انسان روزان بٔلکہِ چھُ سُہ اتٮ۪ن جانور تٔمِس چھُ ونان قۄران احادیٖث دپان یہِ ہسا چھُ دٔرِندٕ تٔمِس ہٮ۪کو نہٕ انسان ؤنِتھ یوٗتاہ دہ ؤری برونٛہہ اوس تمہِ کھۄتہٕ ڈیولپمنٹ گٔے آز گوٚو ییٚمہِ پتہٕ چھُ واریاہ کینٛہہ اَسہِ ییٚمہِ سۭتۍ چھُو شیطان رجیم بسم اللہ الرحمن الرحیم السلام علیکم ورحمۃ اللہ وبرکاتہ بہٕ چھُس خاص کر تۄہہِ میٖڈیا والٮ۪ن ہُنٛد بَڑٕ شُکُر گُزار یِم پرٛٮ۪تھ کُنہِ محلَس منٛز پرٛٮ۪تھ کُنہِ گَرَس منٛز تہٕ پرٛٮ۪تھ کُنہِ جایہِ چھِ واتان تہٕ جایہِ جایہِ چھِ اَمہِ سۭتۍ لُکھ گژھان پٔزۍ پٲٹھۍ ہُشیار یِمَن ہُنٛد اَسہِ پَتہٕ لُکَن ہُنٛد دَباو چھُو تۄہہِ أسۍ میٖڈیا وٲلۍ ترٛاوان واریاہ ییٖتیٛاہ لُکھ اورٕ یہِ ہُشیار چھِ گژھان تیٖتیٛاہ شریٖف چھِ یہِ اَمہِ سۭتۍ گژھان ییٚمہِ ساتہٕ تُہۍ تُہُنٛد اَسہِ روزان چھُ پرٛٮ۪تھ کُنہِ جایہِ سۭتۍ یہِ چھُ اَسہِ واریاہ بہتر اَمہِ یُس پَنچایت راج یَتھ گوٚو کَم ٹایم ییٚمہِ ساتہٕ پَنچایت راج سَپدیو ییٚتہِ تَمہِ ساتہٕ گٔے نہٕ لُکھ تَیار پَنچایت راجَس منٛز حِصہٕ نِنہٕ خٲطرٕ کینٛہہ یَتھ اَندَر خال کَم کینٛہہ لُکھ گٔے اَتھ پَنچایت راجَس منٛز یہِ ہہ یہِ پَنچایت راجَس منٛز گٔے شٲمِل بی ڈی سی یِم تہِ یِم روٗدۍ یِہُنٛد قوم روٗز بَڑٕ گرٛاوُنٛڈَس پٮ۪ٹھ واریاہ اَصٕل مگر اَتھ چھُ کہِ یۄسہٕ اَسہِ یہِ چھُ بٔنِم لٮ۪وَل اَتھ وَنو أسۍ گرٛاس روٗٹ لٮ۪وَل یِم اَفسَر چھِ یِم بیوٗروکرٛیسی چھےٚ وٕنہِ چھِنہٕ یِم پَنچایتَس اَسہِ دِوان چَلنہٕ تِتھ پٲٹھۍ کینٛہہ پوٗرٕ اختیارات کینٛہہ یِم اَسہِ کِتابَن منٛز چھِ لیکھِتھ یِم اَسہِ سٔرکیوٗل یِہُنٛد چھُ اَسہِ ہٲیِتھ کۄس کۄس کیٛاہ چھُو تۄہہِ مگر اَسہِ چھِنہٕ یِہے یِمو دِتمٕتۍ پَنٕنۍ اختیارات یِم چھِنہٕ اَسہِ پوٗرٕ دِوان اِستعمال کَرنہٕ کینٛہہ یَتھ اَندَر اَسہِ واریاہ مودی جی یَس اپیٖل کٔر گَورنَر صٲبَس اپیٖل کٔر باقٕے تہِ یِمَن سارنٕے کٔر اپیٖل یُس یہِ پَنچایت راج چھُ یہِ کٔرِو سُہ تۄہہِ بٔنمہِ لٮ۪ولہِ پٮ۪ٹھ قٲیِم یُتھ کہِ أسۍ گَرٕ گَرٕ واتہِ أسۍ روزو یِہِنٛز لُکَن ہِنٛز خدمت کَران اَسہِ چھِ ڈِمانٛڈ آسان وٕنۍ مےٚ چھِ اَکسَتَتھ لَچھ آمٕتۍ پنٛنہِ کانسچُوَنسی فَنٛڈ مےٚ چھِ 10 کَرورَن ہِنٛز ڈِمانٛڈ یہِ چھِنہٕ ہٮ۪کان پوٗرٕ سَپدِتھ کینٛہہ مگر آز برونٛہہ 30 ؤری 30 ؤری 30 ؤری اوس نہٕ ژھاران پول کٕہٕنۍ ٹرٛانَسفارمَر کٕہٕنۍ یِم لَمپ کٕہٕنۍ یِم چیٖز واریاہ یِم نہٕ ژھاران ٲسۍ آز چھِ پرٛٮ۪تھ کانٛہہ گَرٕ پرٛٮ۪تھ کانٛہہ سارنٕے ہیٚکہِ نہٕ وٲتِتھ سٲنۍ کوٗشِش چھِ یِم پنٛچ حضرات سَرپنٛچ حضرات چھِ بی ڈی سی چھِ ڈی ڈی سی چھِ سارنٕے ہِنٛدۍ چھِ اَسہِ اِنشاء اللہ رحمٰن اُمید أسۍ کَرو لُکَن ہِنٛز کامہِ أسۍ چھِ لُکو چُنٲومٕتۍ یَتھ اَندَر لُکھ خۄش گژھن تہٕ خۄشحال روزان سون مقصد تہٕ مُدا اوس مےٚ اوس اَفسَرَن حظ یِہوٚے مُدا تہٕ مقصد کہِ یِمَن دیُت اَسہِ یہِ ہہ یہِ اٮ۪واڈ دِتۍ نہٕ اَسہِ یِمَن اَمہِ موٗجوٗب یِم ہَسا تُلَن تہٕ یِم تھاوَن گَرِ یِمَن دِتۍ اَسہِ اٮ۪واڈ اَمہِ موٗجوٗب کہِ تۄہہِ ہَسا کوٚروُ پٔتمہِ لَٹہِ یُس ییٚتہِ شیٖن اوس پیوٚمُت یُس ییٚتہِ سَڑکہٕ خراب آسہٕ گٔمژٕ یِم ییٚتہِ پول ٲسۍ گٔمٕتۍ یِمو ہَسا کٔر اَتھ منٛز پٔتھۍ پٲٹھۍ جان پِشٲنی کٲم تَمہِ کِنۍ دِتۍ اَسہِ یِمَن اٮ۪واڈ کِنۍ سَر تُہۍ اَتھ اٮ۪واڈَس سۭتۍ گٔژھِو اَصٕل گژھیو تۄہہِ مُشِد لُکَن ہِنٛز کٲم یِم تہِ ڈِپاٹمٮ۪نٛٹ چھِ یِم ٲسۍ اَسہِ اَمہِ موٗجوٗب حظ بُلٲومٕتۍ کہِ یِم کَرَن اَسہِ سۭتۍ اَتھواس یِم بیٚہَن اَسہِ سۭتۍ پنٛجَن سۭتۍ سَرپنٛجَن سۭتۍ بی ڈی سی یَن سۭتۍ ڈی ڈی سی یَن سۭتۍ لُکَن سۭتۍ أسۍ بیٚہمو لُکَن سۭتۍ گرٛام سَبہَس منٛز بیٚہمو أسۍ تہٕ أسۍ چَلاوو یِم کامہِ یِم یَپٲرۍ وٕنۍکٮ۪ن پول چھِ یہِ چھُ دۄدٕ پَتھٕر ایریا ییٚتٮ۪ن اَسہِ تھوٚمُت اوس ییٚتہِ چھِ وَنان ٹنٛگہٕ ڈار اَسہِ اوس 2-3 رٮ۪تھ برونٛہہ کوٚرمُت ٹاوَر ہَسا لاگو مگر وٕنہِ گوٚو نہٕ ٹاوَر کینٛہہ ہمیں یہاں رکھا تھا اس کا مقصد جو تھا پہلے یہ تھا کہ اس میں ہمارے جہاں جتنے بھی یہاں کے سرپنچ تھے وہ بھی آئے تھے جتنے بھی پی آر آئی ممبرس تھے بی ڈی سی تھے اس علاقے کے اور اس کے ساتھ بی ڈی سی چیئرمین وہ یہاں آئے تھے مقصد یہی تھا کہ افسرس اور جو پی آر آئی کے ریپرزینٹیو ہیں ان کے ساتھ بات چیت کرنے کا مین مقصد یہ تھا وہ جو ہماری پرابلمز رہی ہیں ابھی تو ان کو سولوشن دینا تھا اس کے لیے میٹنگ رکھی گئی تھی اس کے ساتھ ساتھ ہی جو ہمارے یہاں کے ڈی ڈی سی ممبرس ہیں انہوں نے جو لوگ تھے جو پچھلے سال جنہوں نے اچھا کام کیا تھا ان کو ایوارڈ سے نوازا ہے اس لیے کہ بڑی محنت سے انہوں نے کام کیا تھا تو یہ ضرور ہے کہ جب ہم کام کرتے ہیں ملازم کام کرتے ہیں تو اس کا اگر ہم اپریشیٹ کریں گے تو آگے وہ اس سے زیادہ بڑھ کر کام کریں گے اور لوگوں کی خدمت کا ان کو زیادہ موقع ملے گا مجھے امید ہے کہ یہ جو آج کا فنکشن رہا اس سے ایک اچھا میسیج گیا فیلڈ میں جو بھی ہمارا ملازم ہوگا کام کرنے والا ہوگا اس کو حوصلہ افزائی ہو گئی اور وہ آئندہ اچھا کام کرے گا اس میں ہم نے جو ہماری پی آر آئی سے انٹرویو کی ان کو ہم نے یہ بھی سمجھا ہے کہ آگے جب آپ پلان بنائیں گے تو اس میں جب سرنڈر ہونے کا چانس ہوتا ہے وہ کس طرح سے کم ہم کریں گے تاکہ جو کام ہوگا جو فیزیبل ہوگا وہ وہی کام رکھیں گے تاکہ جو ہمارا پیسہ ہے وہ لاسٹ مارچ میں ضائع نہ ہو جائے।
दिन भर के तमाम तर अपडेट्स पाने के लिए सब्सक्राइब कीजिए हमारी सभी ऑफिशियल चैनल्स को और साथ ही साथ बेल आइकन भी प्रेस कीजिए ताकि आप तक पहुंचे हर खबर सबसे पहले।